تو میں نے اپنی مرضی سے اسلام قبول کیا ہے۔ ایک سال کیٛازِ چھِ یِمن بِچارن یوٗت تنگ کران؟ بِچار اگر اسلام کوٚر قبوٗل، أمۍ کیٛاہ وۄنۍ گۄناہ کوٚرا؟ اکھ زینہِ بِچار جنت اور پٔتۍ کِنۍ چھِس ٹارچر کران۔ السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ آز کرو أسۍ أکِس خاتوٗن مُتعلق کتھ، یۄس خاتوٗن آز برونٛہہ اکھ ؤری ٲس ہندو، ہندو مذہبس سۭتۍ ٲس تعلق تھاوان۔ آز چھِ سۄ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ مُسلمان بنیمٕژ، لیکن تٔمِس چھِ ٹارچر کران۔ کیٛازِ چھِس ٹارچر کران؟ اگر میٲنِس خانٛدارس تہِ کینٛہہ کوٚرُکھ، بہٕ ہسا کرٕ خۄدکُشی، بہٕ ہسا نِمہٕ پنُن جان۔ گۄڈٕ وٕچھِو تُہۍ أمِس خاتوٗن ہُنٛد ویٖڈیو، پتہٕ کرو أسۍ کتھ أمِس بِچارِ پٮ۪ٹھ کیٛاہ ظُلم چھُ وٕنکیٚس گژھان۔ میں کاٹھی دلوری میں رہتی ہوں۔ تو میں نے اپنی مرضی سے اسلام قبول کیا ہے۔ ایک سال پہلے میں نے اسلام قبول کیا اور میرا نکاح بھی ہو گیا شاہد نذیر بٹ کے ساتھ۔ اب میرے گھر والے مجھے ٹارچر کر رہے ہیں اور جو ریناواری کا SHO ہے، وہ مجھے ہیراسمنٹ کر رہا ہے۔ اگر مجھے کچھ ہوا یا میرے پتی کو ہاتھ لگایا، میں اپنی جان دوں گی۔ اس کے ذمہ دار میرے گھر والے ہوں گے اور ریناواری کا SHO ہوگا۔ ہمیں پولیس پروٹیکشن چاہیے۔ اگر مجھے کچھ ہوا، میری ویڈیو وائرل ہوگی، ایک اور ویڈیو میں نے بنائی، وہ وائرل ہوگی اور اس کے ذمہ دار میرے گھر والے ہوں گے، گردیپ سنگھ ہوگا اور ریناواری کا SHO۔ أمِس چھُ کُس تام پُلیٖس وول تہِ ہراسمنٹ کران، تنگ چھُس کران۔ چھَنہٕ مےٚ پتہ کہِ أمِس کیٛاہ چھِ تنگ کران، لگ بگ چھِ أمِس أتھۍ پٮ۪ٹھ تنگ کران، ژٕ کیٛاہ چھَکھ مُسلمان بنیمٕژ؟ اَتٮ۪ن چھےٚ یہِ تہِ وَنان، بہٕ ہسا بنیس اکھ ؤری برونٛہہ مُسلمان، وۄنۍ چھِ مےٚ گرِکۍ تنگ کران۔ اَمیُک مطلب گوٚو، کَتھ چھےٚ یہِ دِوان اُکنُے، مُسلمان آسنَس پٮ۪ٹھ چھِ مےٚ یِم تنگ کران۔ بیٚیہِ چھِ یہِ وَنان أتھۍ منٛز، میٲنِس خانٛدارَس اگر کینٛہہ کوٚرُکھ، یِمن لُکن ما چھِ پتہ، یُس أمۍ دیٖن قبوٗل چھُ کوٚرمُت، أتھۍ دیٖنس منٛز چھُ ماجٮ۪ن تہِ بیٚنٮ۪ن تہِ عزت، اور أتھۍ دیٖنس منٛز میلہِ أکِس انسانس جنت۔ اگر کوٗتاہ تہِ گۄناہ گار آسہِ، پتہٕ گژھِ جہنمس تہِ، لیکن تمہِ پتہٕ ژھٕنٮ۪س اللہ تعالیٰ جنتس اندر۔ باقٕے یُس تہِ دیٖن آسٮ۪س، پتہٕ کٔرۍ تن خبر کۭژاہ نیک کامہِ تہِ، جنتس گژھِ نہٕ کینٛہہ۔ بیٚیہِ کیٛاہ چھُو تُہۍ أمِس خاتوٗن مُتعلق ونان، تہِ ؤنۍزیو کمنٹن منٛز ضروٗر۔ مےٚ یہِ ویٖڈیو وٕچھ، مےٚ گوٚو پننہِ جایہِ دُکھ۔ مےٚ دوٚپ، وٕچھ، اکھ انسان یُس جنتس گژھِ ہا پگاہ، تٔمِس بِچارس کوٗتاہ ظُلم چھُ یِوان کرنہٕ۔ اور بیٚیہِ چھُس بہٕ أمِس یہِ گُزٲرِش کران، مہربٲنی کٔرِتھ خودکُشی کٔرۍزِ نہٕ کینٛہہ، تِکیٛازِ خودکُشی چھُنہٕ کُنہِ پرابلم ہُنٛد سولوٗشن۔ چلو دوستو، میون ویٖڈیو اوس اوٚتام۔ اگر نہٕ تۄہہِ وُنیُک تام سٲنۍ چینل کوٚروٕ سبسکرایب، یہِ کٔرۍزیو مہربٲنی کٔرِتھ سبسکرایب۔ باقٕے اللہ حافظ۔